تُہۍ چھِو ٹھیٖک پٲٹھۍ صحت چھُ ٹھیٖک اچھا تُہُنٛد اسمِ شریٖف کیٛاہ چھُ جناب گُلزار احمد کیٛاہ اچھا تُہۍ کیٛاہ کٲم چھِ کران حظ اچھا کوٗتاہ کال ووت تۄہہِ یَتھ کارَس سۭتۍ وابسط تہٕ وٕنکٮ۪ن چھُو تۄہہِ فنٛگشَن منٛز حظ آ بِلکُل اَمہِ مٔزیٖد کَتھ کَتھ ٹایمَس پٮ۪ٹھ چھُ گژھان تُہۍ یہِ فنٛگشَن یَتھ وَندَس تہِ چھِ آسان یہِ فنٛگشَن تۄہہِ وَنٛدَس اچھا تۄہہِ نِش تُہۍ کۄس کُس ویرایٹی چھِ بَناوان ییٚتہِ کیٛاہ کیٛاہ خاص کیٛاہ ویرایٹی چھِ آسان وازوانَس منٛز ساروی کھۄتہٕ خاص کیٛاہ چیٖز چھُ تۄہہِ چھُو گَرٕ وَل أتھۍ پٮ۪ٹھ پَکان جِناب اَمہِ مٔزیٖد چھُ کانٛہہ روزگارا تۄہہِ تۄہہِ سۭتۍ کۭتیٛاہ نَفر کٲم کَران اچھا مِنِمَم کوتاہ چھِ تۄہہِ زَبردَس ٹیسٹ یُس زَن سٲری لُکھ چھِ پَسنٛد کَران تَبَک ماز تہٕ آبگوش ساروی کھۄتہٕ یُس یہِ تَبَک ماز چھُ اَتھ کوتاہ ٹایم چھُ لَگان بَناونَس سۄ ویرایٹی چھو تۄہہِ وٕنکٮ۪ن ییٚتٮ۪ن ایویلیبٕل حظ کَتٮ۪ن چھو تۄہہِ ایویلیبٕل أسۍ ہٮ۪کوا حظ وٕچھِتھ گُلزار صٲب اَسہِ ؤنۍ تو جِناب یہِ ہسا یہِ اَگر کٲنٛسہِ تۄہہِ سۭتۍ کَنٹیکٹ آسہِ کَرُن تِم کِتھ کٲٹھۍ واتن تۄہہِ نِش تُہُنٛد پَتہ کیٛاہ چھُ تُہُنٛد فون نمبر کیٛاہ چھُ بیٚیہِ ؤنِو اَکہِ لَٹہِ جِناب بِلکُل جِناب